سۭتۍ کران بٔلیا عرس۔ مگر یہِ کوٗر بِہِتھ پننِس گرس منٛز، اتھ گرس منٛز تہِ بنان نانہِ اہلِ بیت۔ مگر ییٚلہِ اتھ دروازس پٮ۪ٹھ گوٚو آلو، امیر المومنین علیہ الصلوۃ والسلام سُنٛد ناو۔ ییٚلہِ بہٕ تۄہہِ پٮ۪ٹھ تھاوٕ، تُہۍ دِیِو تھاوٕ۔ تۄہہِ چھُو عادت گوٚمُت، تُہۍ چھِو زٲوِج سٕنٛدِ ہَتہِ ترٛاوان تہٕ پننہِ ہَتہِ ترٛاوان۔ باسا اوٚنُس، تٔمۍ چیٖز أنِتھ چٲنِس دروازس پٮ۪ٹھ۔ مےٚ ووٚن ترٛےٚ دۄہ شُرٮ۪ن فاقہٕ۔ تِمو چھُم نہٕ کھیوٚمُت۔ کیٛازِ ییٚتہِ آیَم کورِ ہِش۔ یَتھ دروازس پٮ۪ٹھ آیَم ولایتٕچ مُشک ہِش۔ تَوَے آس یَتھ دروازس پٮ۪ٹھ۔ بہٕ چھُس تِتھ پٲٹھۍ ادبہٕ ونان یہِ مُسافِر۔ مےٚ دیٖتوم کینٛژھا شاہ سٕنٛدِ۔ ؤلِو، ترٛٲیِو پنُن دامن وہرِتھ امیر المومنینس برونٛٹھ کَنہِ۔ یۄس مُشکِل چھِ، یۄس حاجت چھِ، کٔرِوس آلو۔ مےٚ دیٖتوم کینٛژھا شاہ سٕنٛدِ۔ بس یوٗرے یوت۔ مےٚ گوٚژھ کینٛہہ۔ ژےٚ چھُے واسطہٕ جناب عباس علیہ الصلوۃ والسلام۔ یتھ منٛز چھُے نا حاجت مند۔ یتھ منٛز چھُے مُشکِل واریاہ آمُت۔ یتھ منٛز چھُے آسان بیمار آمُت، بیمارو پتہٕ کوٚرمُت بے واسطہٕ آسُن۔ خداے، ژےٚ چھُے واسطہٕ حضرت زہرا۔ یۄس ییٚمہِ قٕسمُک حاجت مےٚ سۭتۍ کَرُس روا۔ یۄس ییٚمہِ قٕسمُک مُشکِلات مےٚ سۭتۍ کَرُس آسان۔ خدایا، یَتھ منٛز چھِ بیمار۔ قسم چھِ امام حسین تٔمِس بیمار کورِ۔ یۄس مدیٖنہٕ وتہِ پٮ۪ٹھ ٲس روز کربلا۔ ییٚمہِ ساتہٕ تٔمۍ پنٕنۍ تس پھِریو زُو میون ناو یسُن ہیوٚتُن۔ تس ہسا زُو میون فدا۔ تس ہسا زُو میون فدا، ییٚمہِ سُنٛد ژےٚ ناو ہیوٚتُتھ۔ مگر بہٕ کیٛاہ کرٕ؟ مگر بہٕ کیٛاہ ہٮ۪کَے دِتھ؟ چھُنہٕ ییٚتہِ تھوٚومُت۔ ژےٚ بہٕ کَتھ بوٗزُتھ؟ کیسن تہِ وَنان۔ اگر مےٚ آسہِ ہا نا، ژےٚ ژوٚٹہٕ میٲنِس آقس امیر المومنین سُنٛد ناو۔ بہٕ کیٛاہ کرٕ ہا؟ بہٕ دِمہٕ بیٚیہِ۔ بہٕ کرٕ ہا کانٛہہ وارٕ۔ بہٕ دِمہٕ ہا ژےٚ واریاہ۔ نتہٕ بہٕ دِمہٕ بیٚیہِ۔ بہٕ دِمہٕ ژےٚ واریاہ کینٛہہ، مگر کیٛاہ کرٕ؟ بہٕ چھَس مالکِ بے دستگاہ۔ مےٚ اَتھِ چھُنہٕ کِہیٖنۍ۔ بہٕ ٲسٕس یِمَن دۄن ژۄچَن ہٕنٛز یِم کَرِ حوالہٕ۔ وۄنۍ تھٲیزٮ۪م معاف، امیر المومنین بس۔ اَدٕ رٔٹِتھ تِم زٕ کوٚر سِنان ترٛاوو سُہ۔ ییٚلہِ یِم ژۄچہِ زٕ رَچہِ، مُسافِر درٛاو گرٕ۔ یاژ کال گٔژھِتھ زاپاو بہٕ چھُس۔ کینٛہہ وقتٕے گوٚو، أمِس کورِ اوٚن بۄچھِ زاکھ۔ بۄچھِ سۭتۍ آو زاکھ، أمۍ پھُٹرٲو أمِس بخیٖل مٲلۍ سٕنٛدِس ژۄچہِ منٛز اوٚڑ۔ یِہوٚے کھیٚیہِ۔ ییٚلہِ یہِ بخیٖل واپس گرٕ آو، اَمہِ کورِ کوٚر أمۍ سُنٛد حِصہٕ پیش۔ دوٚپنَس، کٔمۍ کھیوٚو میون حِصہٕ، مے پونٛسہٕ والُن؟ پھیٖرِتھ دَپٮ۪س کوٗر، بابو سٲیِل۔ بابا سٲیِل اکھ آو۔ مےٚ ییٚلہِ تٔمۍ امیر المومنین علیہ السلام سُنٛد ناو ہیوٚت، مےٚ دیُت تٔمِس پَنُن۔ یہِ چھا ولایت امیر المومنین؟ یہِ چھا محبت آلِ بیت؟ کیٛازِ؟ یوٚتَن ووت، یہِ ووت اَمیُک سوارِ پٮ۪ٹھ بۄن، أمۍ لوگ پَنُن عمامہٕ یِہوٚے کھوٗلنَس۔ وۄنۍ نیرِ پَنُن گَرٕ۔ پننِس اولادس سۭتۍ پٔرنس نکاح۔ دپان شبِ عروسی لٔج کیش مہراز، طلب کردٕ مہرِنہِ أمِس بختہٕ واز۔ شبِ عروسی لٔج وُچھنس گِلاسہٕ کھوورِس اتھس ملان اوٚننس۔ دوٚپُن، یہِ لایق چھنہٕ کُنہِ کارس۔ دوٚپُن، أمِس چھُنہٕ تمیٖز دٔچھنِس تہٕ کھوورِس اتھس۔ بابر بہٕ لوگنس یہِ کتھٕ کتھٕ کارس۔ دپان ییٚلہِ مہرازن ترٛیش رٔٹ، مہرِنۍ ؤژھ وضوٗ کوٚرُن، تہٕ لٔج نٮ۪ماز۔ دپان سجدس پٮ۪ٹھ کٔرِتھ بے ہوش۔ اَتھ وُچھ آسمان پھٹان خوابس منٛز۔ اَتھ پٮ۪ٹھ تختہ نیران، اَتھ تختس پٮ۪ٹھ وُچھُن ترٛےٚ صاحب، اکھ خاتوٗن بیٚیہِ سردار۔